مصنف دپان، مولوی عبداللہ انصاری، بۄن کر دست بوٗسی۔ یتھ انگلش پٲٹھۍ چھِ ونان ہینڈ شیک۔ کیازِ کرٕ نہٕ بہٕ دست بوٗسی؟ مےٚ ہسا چھُ ونُن مدحِ علی محمد۔ اما یہِ مدح کر شیٹھ کٲنٛسہِ۔ کُنُے زوٚنُے روزُن ونان، بیٛاکھ تھاوُن سۭتۍ۔ کیازِ؟ امام جعفر صادق علیہ الصلوۃ والسلام ونان۔ کیٛاہ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام؟ اگر انسان اعتکافس چھُ گژھان، اعتکافس چھُ پنُن ثواب کیٛاہ؟ اکہِ حجُک تہٕ اکہِ عمرٕکۍ ثواب چھُ اعتکافس روزنس۔ اما ذکرِ علی مرتضیٰ، اگر فقط ژٕ بیان کرکھ علی مرتضیٰ علیہ الصلوۃ والسلام تہٕ اسمِ مبارک، غرض کیٛاہ أسۍ ونو اکہِ لٹہِ یا علی، اگر اکہِ لٹہِ ونو، فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، یہِ اکہِ لٹہِ یا علی ونُن چھُ ستو اعتکافو کھۄتہٕ افضل۔ تُہۍ اوس صحابی اکھ، ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز آو، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ بہٕ تُہنٛدِس محفلس منٛز بیٚہوان چھُس، یِم چشمہٕ چھِ احترامن سجدٕ کران۔ کٲشِر پٲٹھۍ کیٛاہ؟ یِم احترام چھِ، یِم چھِنہٕ چشمہٕ وۄتھان تھوٚد، یِم چشمہٕ چھِ بۄن کُن روزان ہمیشہٕ۔ اما یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ تُہنٛز زیارت چھُس کران، چشمہٕ چھِم بۄن گژھان۔ اما ییٚلہِ تُہنٛدِس بزمس منٛز بِہِتھ چھُ آسان علی مرتضیٰ علیہ الصلوۃ والسلام، اما ییٚلہِ تُہنٛدِس بزمس منٛز بِہِتھ چھُ آسان امیر المؤمنین امام المتقین علی ابن ابی طالب علیہ السلام، دپان چھُ سجدٕ کران۔ بہٕ نہٕ کینٛہہ، میون دِل کرِ سجدٕ علی مرتضیٰ علیہ السلام۔ یا رسول اللہ، معبود چھُ پروردگار، مسجود چھُ خداے، سجدہ چھُ صرف خدایس۔ اما دپان چھُ دِل میون چھُ کیٛاہ علی مرتضیٰ علیہ۔ دوٚپُس، یہِ جنوٗن کر چھُ پٲدٕ گژھان؟ دوٚپُس، یا رسول اللہ، ییٚلہِ تہِ بہٕ علی مرتضیٰ علیہ السلام وٕچھان چھُسن، ییٚلہِ گرٕ گژھکھ، گرِ دِزِ پایَن میٖٹھۍ پننہِ ماجہِ۔ یا رسول اللہ، علی مرتضیٰ سُنٛد محبت، اَتھ کیٛاہ بات چھُ ماجہِ سۭتۍ؟ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ماجہِ سۭتۍ کیٛاہ چھُ؟ اَتھ کیٛاہ چھُ ماجہِ سۭتۍ بات؟ دوٚپُس، اَے شخصا، چانہِ ماجہِ چھَنہٕ چٲنِس ولادتس منٛز کانٛہہ تہِ خیانت کوٚرمُت۔ یہِ چھُ اَمہِ کُے معنی، چٲنِس محبت دِلس منٛز چھُ محبت اہل بیت علیہم السلام، ولادتس منٛز آسہِ نہٕ کانٛہہ تہِ خیانت گٔمٕژ۔ کٔرِو صلوات۔ یا رسول اللہ، مےٚ حض پَیی، بہٕ حض اوسُس لۄکُٹ ییٚلہِ مےٚ موج گُزرے۔ بہٕ کِتھ پٲٹھۍ حض کرٕ ماجہِ ہٕنٛدٮ۪ن قدمن دِمہٕ بوسہٕ؟ اے شخص، کیٛاہ ماجہِ ہٕنٛز قبر چھےٚ نا خبر؟ ماجہِ ہٕنٛز قبرِ پٮ۪ٹھ گٔے زِ، تَتھ قبرِ دِزِ میٖٹھۍ۔ یا رسول اللہ، بہٕ حض اوسُس لۄکُٹ ییٚلہِ مےٚ موج گُزرے، مےٚ نہ حض پَیی ماجہِ ہٕنٛدِ قبرِ ہُنٛد نِشان کَتہِ چھُ۔ دوٚپُس، اے شخص، گرٕ گژھکھ، گرِ کِس صحنس منٛز بناو نِشان اکھ قبرِ ہُنٛد۔ دپ، یِہوٚے چھِ میانہِ ماجہِ ہٕنٛز قبر، تٔتھۍ قبرِ دِ میٖٹھۍ۔ دوٚپُس، یا رسول اللہ، کیٛازِ حض چھُ میٖٹھۍ دِنۍ؟ دوٚپُس، ووٚنمَے نا، چانہِ ماجہِ نہ چھَنہٕ چٲنِس ولادتس منٛز خیانت کوٚرمُت کِہیٖنۍ، تَوَے حض چھِ چٲنِس دِلس منٛز بٔرۍ بٔرۍ محبت علی مرتضیٰ۔ علیہ الصلوۃ والسلام۔ ما صلی اللہ محمد۔ اَکے ورزش پھُٹرِ دَرِ خیبر کِس آبِ اعجازی۔ یہِ کوٚر مےٚ اوترٕ بیان مجلس منٛز، أمۍ کُن چھُس بہٕ پَران برٛونٛہہ۔ کرے شاہ بُلبُلس خیزو، سپنہِ رستہٕ خیزو، تور زِ فلک گژھن زیرِ سوٗنٛت۔ ییٚلہِ بُلبُلس پٮ۪ٹھ نیران اوس علی مرتضیٰ علیہ الصلوۃ والسلام، زن ٲسۍ ستھ آسمان گژھان بُلبُل سٕنٛدٮ۪ن پایَن تل۔ تیُتھ اوس نیران۔ صل على محمد۔ منٛز عالمن لا فاتحُک جوان شیرِ ژۄیان منٛز۔ اللهم صل على محمد وآل محمد۔ ووٚنمو معجزہ چھم گژھان پیدا دِلم ریٚرِ کاسا چٮ۪وان محبتُک۔ اللهم صل على محمد۔ جنابِ پیغمبر شاہ سُنٛد گرٕ آیو۔ اللهم صل على محمد۔ دپیاس رسول اللهم صل على محمد۔ یا علی، چھُ کٔمی مےٚ رٲچھُن، چٲنِس شانس پٮ۪ٹھ آیو۔ اللهم صل على محمد۔ پنُن معجزہ چھم گژھان پیدا دلاوری۔ بہادری چھم پانس منٛز پٲدٕ گژھان، ییٚلہِ ونان چھُس معجزات امیر المومنین علیہ السلام۔ سفرِ معراج، دۄیہِ قٕسمہٕ ٲسۍ معراج۔ اکھ اوس زمینی معراج، بیٛاکھ اوس آسمٲنی معراج۔ کٲشِر پٲٹھۍ پیادٕ معراج۔ یُس زن زمینی سفر کوٚر رسول خدا صلی اللہ علیہ وآلہ وسلم، کیٛازِ أکِس چھُ پیاران۔ بنی نجارین ہُنٛد قبرستان، حکم آو پروردگار، یا رسول اللہ، نِیِو تشریف۔ دٔلیٖل گوٚو واہ، اکھ لٲر گٔے واہ۔ ییٚلہِ تشریف نیوٗ رسول خدا صلی اللہ علیہ وآلہ وسلم، اَتہِ وُچھُن کۄہ، اَتھ کۄہَس نہٕ کُنہِ جایہِ سبزار۔ یہِ کۄہ از دُرِ سفید، مشرق تا مغرب سورُے سفید۔ پکان برونٛٹھ رسول خدا صلی اللہ علیہ وسلم، اَتہِ وُچھُن کُلہ، أمۍ کُلۍ کوٚرمُت مشرق پٮ۪ٹھ مغربس تام سایہِ اَتھ کۄہس۔ بیٚیہِ قدم نِوان برونٛٹھ رسول خدا صلی اللہ علیہ وآلہ وسلم۔ ییٚمہِ ساتہٕ تشریف اَتہِ وُچھُن جایہِ نمازا۔ ییٚلہِ جایہِ نماز وُچھُن، کتھ کرِ کُلِس سۭتۍ رسول خدا صلی اللہ علیہ وسلم۔ فصیح زبٲنۍ منٛز کُل کران بیان۔ فصیح زبٲنۍ منٛز کُل کران بیان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ لگمو فدا اکھ مخصوص ستارٕ۔ وٲرۍ یِوان کھسنس 35,000 ؤہرۍ۔ یا رسول اللہ، سُے ستارٕ وُچھُن کھسان 40,000 ژھیٚنۍ۔ یا رسول اللہ، أکِس مخصوص ستارس کھسنس یِوان وٲرۍ 35,000 ؤہرۍ۔ سُے ستارٕ وُچھُن کھسان 40,000 ژھیٚنۍ۔ کوٗتاہ کال گوٚو علی مرتضیٰ علیہ الصلوۃ والسلام یَتھ پران لا الہ الا اللہ۔ اللهم صل على یا رسول اللہ، بہٕ حض اوسُس ہوٚکھمُت، بہٕ کُل تہِ اوسُس ہوٚکھمُت۔ یہِ سبزار یُس چھُم، یہِ چھُم بہٕ مددِ علی مرتضیٰ۔ خدایا، مےٚ ہا کٔرِو مرتضیٰ علیہ السلام۔ سانٮ۪ن زندگین تہِ کر بہار عطا۔ خدایا، یہِ سون سمُن کٔرۍزِ قبول۔ پروردگارا، یتھ مجلس سوز پنُن رحمت۔ خدایا، قسم چھی مشکل کشا علی۔ مصطفیٰ علیہ الصلوۃ والسلام سُنٛد۔ آز کر سانٮ۪ن مُشکِلن آسان۔ آمیٖن۔ مُشکِلاتن کر آسان۔ آمیٖن۔ پروردگارا، صاحب نظرن کر نیاز قبوٗل۔ آمیٖن۔ یا اللہ، یہِ گام کر دیٖن دُنیا آباد۔ آمیٖن۔ ییٚمہِ گامٕکۍ جوان تھاوُکھ صحت و سلامت۔ آمیٖن۔ یا اللہ، آز چھُ امام زین العابدین علیہ الصلوۃ والسلام۔ وۄنۍ کٔرِو بیمارو بیمار دعا، التماس دعا، کُس یتھ مجلس منٛز، الخصوص یتھ گرس منٛز بیمار۔ خدایا، بحق فاطمہ زہرا سلام اللہ علیہا، بحق انتظار بیمار فاطمہ سلام اللہ علیہا، سارنٕے کر ییٚتہِ ساتس منٛز شفاعت کرن۔ پروردگارا، حاجت مندن حاجات تھاو روا، حاضرین حاجات تھاو روا۔ پروردگارا، دوستدار باین حاجات تھاو روا۔ آواز بلند۔ اللهم صل على محمد وآل محمد۔ گوس ندا یا نبی نذیرا، وٕچھ بشیر۔ 70,000 شہر درازیا، پرٛٮ۪تھ شہرس دیٖدار۔ پرٛٮ۪تھ شہرس 70,000 مسجد، مسجدہ پرٛٮ۪تھ۔ رسول اکرم۔ اللهم صل على محمد۔ مےٚ کوٚر گۄڈَے عرض، یہِ چھُ سفرِ معراج، اما پیادٕ معراج، زمینی معراج۔ ندا آس بیٛاکھ۔ پرٛٮ۪تھ شہرس 70,000 مسجد، مسجدہ۔ کِہیٖنۍ۔ ییٚتی شہرٕ وٕچھن 70,000۔ پرٛٮ۪تھ شہرس 70,000 مسجد، یِم کٔژ مسجد گٔے ٹوٹل؟ 70,000 شہر، پرٛٮ۪تھ شہرس 70,000 مسجد، یعنی 70,000 درگاہ، 70,000۔ بیٚیہِ کیٛاہ وٕچھُن؟ پرٛٮ۪تھ مسجد 70,000 محراب، محراب، پرٛٮ۪تھ ووٚن بیٚیہِ، فِکر چھِ یہِ کَرٕنۍ، چھُ سُے علی مرتضیٰ پرٛٮ۪تھ محرابس منٛز، ییٚمِس شیرِ خۄداے شہیٖد گوٚو مسجدِ اندر، بہٕ کیٛاہ وَنہٕ نٮ۪ماز پَران؟ فِکر کَرنٕچ ضروٗرت، یہِ گٔے برٛونٛٹھ فِکر۔ پرٛٮ۪تھ مسجد 70,000 محراب، محراب، پرٛٮ۪تھ یا امام، یہِ کِتھ پٲٹھۍ چھُ مُمکِن اکھ علی مرتضیٰ، سُہ آسہِ ییٖتٮ۪ن کروڑ بٔدۍ، اربہٕ بٔدٮ۪ن محرابن منٛز بیک وقت تکبیرۃ الاحرام تیار کران؟ یا امام، یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ اعتراض چھُ پرٛٮ۪تھ وقتہٕ۔ امام جعفر صادق علیہ الصلوۃ والسلام أمِس شخصس ونان، ژٕ ژَل گرٕ گژھ تتہِ اَن 12 پیالہٕ۔ ییٚلہِ أمۍ شخصن 12 پیالہٕ أنۍ، دوٚپُس، یا امام، مےٚ حظ أنۍ 12 پیالہٕ۔ دوٚپُس، گژھ ترٛاو یِم أکِس میدانس منٛز۔ ییٚلہِ یِم صحراہس منٛز یِم 12 پیالہٕ ترٛٲے، دوٚپُس، گژھ ترٛاو 12وٕنی پیالن منٛز آب۔ ییٚلہِ 12وٕنی پیالن منٛز ترٛووُس، یا امام، یہِ کٲم تہِ حظ کٔرٕم۔ دوٚپُس، گژھ دِ نظر بیٚیہِ واپس، کیٛاہ وُچھُتھ گۄڈٕنِکِس پیالس منٛز؟ ییٚلہِ نظر کٔرٕم، دوٚپُس، اَتھ منٛز حظ چھُ آفتاب۔ دوٚپُس، تَلہٕ بیٚیہِ گژھ دوٚیمِس منٛز وُچھ، یا امام، آفتاب۔ 12وٕنی پیالن منٛز کیٛاہ وُچھ أمۍ شخصن؟ آفتاب۔ آفتاب کٔژ چھِ؟ آفتاب چھُ اکھ، أمۍ کۭتیاہ وُچھ؟ 12 آفتاب۔ دوٚپُس، یہِ چھُ نوٗرِ آفتاب پرٛٮ۪تھ پیالس، پرٛٮ۪تھ آبس روشن کران۔ یِتھَے پٲٹھۍ اوس محراب، پرٛٮ۪تھ محراب اوس نوٗرِ علی مرتضیٰ علیہ الصلوۃ والسلام روشن کوٚرمُت۔ پرٛٮ۪تھ مسجد 70,000 محراب، پرٛٮ۪تھ اکھ آو وۄنۍ محرابس۔ دوٗر، دوٗرے چھُ نظارٕ کران۔ یوکُن ترٛٲوٕن نظر، اَتہِ وُچھُن علی مرتضیٰ۔ یوکُن ترٛٲوٕن نظر، اَتہِ وُچھُن، تُہۍ تہِ ؤنِو، علی۔ یوکُن ترٛٲوٕن نظر، اَتہِ وُچھُن، یوکُن ترٛٲوٕن نظر، اَتہِ وُچھُن۔ یپٲرۍ یپٲرۍ نظر أمۍ سٕنٛز پٮ۪وان، تپٲرۍ تپٲرۍ وُچھان۔ علی مرتضیٰ علیہ السلام کٔژ چھِ؟ أمۍ کۭتیاہ وُچھ؟ یپٲرۍ یپٲرۍ جنگِ اُحدس منٛز نظر پیٚیَس، پانٛژن محاذن پٮ۪ٹھ وُچھُن تنہِ تنہا علی مرتضیٰ علیہ الصلوۃ والسلام۔ قربانیان ذکر نوٹ فکر، آیا أمۍ سۭتۍ شیرِ خۄداے؟ ییٚلہِ گرٕ اوس یِوان، فاطمہ زہرا سلام علیہا عرض کٔر، ابو الحسن، تُہۍ کیٛازِ دِل ملوٗل؟ اَوَے چھُ بہٕ دِل ملوٗل، مدیٖنٕکۍ لوٗکھ چھِ سلام کران۔ زہرا، نہ، بہٕ چھُس نہٕ دِل ملوٗل، مےٚ چھِنہٕ سلام کران۔ بہٕ چھُس دِل ملوٗل، بہٕ چھُس سلام کران، مےٚ چھِنہٕ سلام کران۔ تَوَے ما آسہِ ووٚنمُت شیرِ خۄدایَن کیٛاہ؟ ودان بانو شیر ٲسِتھ نیران میانہِ۔ 14 ؤرین ہُنٛد أسیٖر علی۔ ییٚمۍ شیرِ خۄدایَن مرحب تہِ وٲصلِ نار کوٚر، ییٚمۍ شیرِ خۄدایَن طلایہ، حارث، عنتر، عمرو زیر کٔرۍ، اما سُہ شیر ودنووُکھ مدیٖنس۔ دۄیو غمو کوٚر زیر شیرِ خۄدا، اکھ اوس غمِ زہرا، بیٛاکھ اوس غمِ زینب۔ اما کیٛاہ اوس مُصنِفن؟ آ بلایا ماریا ییٚمۍ عمرو۔ غمو، غمو۔ خۄدایا۔ اور زیر۔ غمِ زہرا تہٕ غمِ زینب۔ اَتھ منٛز بہٕ کرٕ بیان غمِ زینب۔ ییٚلہِ بٲے مارنِس تمام گوٚو جناب زینب۔ ییٚلہِ حضرت عباسن تہِ لر ترٛٲوٕس، جناب زینبن ژھونٛڈ نہ گاہے علی مرتضیٰ، جناب زینبن ژھونٛڈ نہ گاہے پردُک محرم جناب عباس، عالم ما آسن تَمہِ ساتہٕ دیُتمُت، وۄنۍ جناب زینبن عباس مالِیو۔ تُلِو۔